السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ کہِ تُہۍ سٲری ٲسِو بخیر عافیت سان۔ یۄس یہِ حضرت مفتی ایوب صٲب دامت برکاتہم العالیہ تِہنٛز یہِ ویٖڈیو کلپ چھِ وایرل، اتھ پٮ۪ٹھ چھُس بہٕ پننٮ۪ن سٲتھین یہِ گۄڈٕنٮ۪تھ گُزٲرِش کران کہِ ییٚمہِ ساتہٕ تہِ تُہۍ ویٖڈیو ٲسِو تُلان، مُکمل ویٖڈیو گوٚژھ اپلوڈ کرُن۔ یِم شارٹ کلپہٕ گٔژھ نہٕ اپلوڈ کرنہِ کِہیٖنۍ تہِ، یِمو سۭتۍ چھِ پریشٲنی گژھان۔ اگر تۄہہِ یہِ مُکمل ویٖڈیو آسِوٕ اپلوڈ کوٚرمُت، اتھ پٮ۪ٹھ میلہِ ہا نہٕ یِمن اعتراض کِہیٖنۍ تہِ، کیازِ کہِ یُس یہِ مُکمل ویٖڈیو چھُ، اتھ منٛز چھُ مفتی ایوب صٲب فرماوان، دپان چھُ، مےٚ ہسا اوس مُریٖد اکھ، سُہ ہسا اوس سگریٹ وغیرہ چٮ۪وان۔ تٔمۍ ہسا ووٚن مےٚ، مےٚ ہسا گٔژھ گژھٕنۍ نبی علیہ الصلوۃ والسلامن ہٕنٛز زیارت۔ أتھۍ پٮ۪ٹھ چھُ پتہٕ مفتی ایوب صٲب تِمن فرماوان کہِ دپان چھُکھ، سگریٹ چٮ۪نہٕ وٲلِس یا باقٕے کانٛہہ نشہٕ کرن وٲلِس گژھِ نہٕ نبی علیہ الصلوۃ والسلامن ہٕنٛز زیارت کِہیٖنۍ تہِ۔ وۄنۍ اگر گژھِ تہِ، تٔمِس پرٛژھِو کہِ نبی علیہ الصلوۃ والسلام کوٗتاہ دوٗر اوس، نزدیٖک وُچھتا، کتٮ۪ن وُچھُتھ، یہِ چھُ مفتی ایوب صٲب فرماوان۔ کیازِ کہِ یِم رحمتٕکۍ فرشتہٕ چھِ، تِم چھِنہٕ، ییٚمہِ ساتہٕ کٲنٛسہِ نفرس بدبوٗ چھِ آسان یِوان ٲسس، تِم چھِنہٕ تٔمِس نزدیٖک یِوان کِہیٖنۍ تہِ۔ اَمی چھِ فرماوان کہِ اَمی فرموو مفتی ایوب صٲبو، تٔمِس پرٛژھِو کہِ کوٗتاہ دوٗر وُچھُتھ۔ اگر تۄہہِ یہِ مُکمل ویٖڈیو کلپ آسیو اپلوڈ کٔرمٕژ، اَتھ پٮ۪ٹھ گژھِ ہا نہٕ پریشٲنی کِہیٖنۍ تہِ۔ پتہٕ روٗد یِہُنٛد معاملہٕ، یِمو اَتھ پٮ۪ٹھ اعتراض کوٚر، یِم چھِ برابر احمد رضا خان صٲبنِس طریٖقہ کارس پٮ۪ٹھ عمل کران۔ کیازِ کہِ احمد رضا خان بریلی صٲبن تہِ کَرے تَمہِ ساتہٕ یِتھَے پٲٹھۍ علماء دیوبندن ہٕنٛز عبارتہٕ پیش، تِمن منٛز کَرے ہورٕچ اکھ کتھ أنۍ، یورٕچ اکھ کتھ أنۍ تہٕ پتہٕ رلایَن۔ تی کوٚر برابر یِمو۔ یِمو وُچھٕے نہٕ سٲرٕے کتھ کیٛاہ کٔر مفتی ایوب صٲبو۔ یِمو أنۍ أڑہن کٔرِتھ تتھ تہٕ کٔرٕکھ اپلوڈ۔ اور پتہٕ کوٚرُکھ اعتراض، مفتی صٲبو فرموو یِتھ پٲٹھۍ، حتیٰ کہِ مفتی ایوب صٲب دامت برکاتہم العالیہ تِمو چھُنہٕ یہِ کُنہِ جایہِ یِتھ پٲٹھۍ فرمومُت، یہِ یِمو ووٚن پننِس ویٖڈیوس منٛز۔ اس لیے یِمن چیٖزن پٮ۪ٹھ گٔژھ نہٕ پریشان گژھنٕچ ضروٗرت چھنہٕ یِمن چیٖزن پٮ۪ٹھ کِہیٖنۍ تہِ۔ اور بیٚیہِ آیندٕ تھاوو امہِ چیٖزُک خیال کہِ ییٚمہِ ساتہٕ کانٛہہ تہِ ویٖڈیو، کٲنٛسہِ تہِ مولوی صٲبس آسو أسۍ ویٖڈیو تُلان، سُہ آسو مُکمل کران اپلوڈ۔ سُہ آسو نہٕ شارٹ کلپ بناوان تہٕ کِہیٖنۍ تہِ، امہِ سۭتۍ چھِ پریشٲنی گژھان۔ امہِ برونٛٹھ تہِ وَنیو مفتی نذیر صٲب دامت برکاتہم العالیہ یا مفتی مظفر صٲبو وَنیوُکھ کہِ ییٚمہِ ساتہٕ تہِ ویٖڈیو ٲسِو تُلان، مُکمل ٲسِو اپلوڈ کران، یہِ شارٹ کلپ ما سا ٲسِو اپلوڈ کران کِہیٖنۍ تہِ۔ اُمید چھِ کہِ یِم تہِ حضرات ویٖڈیوگرافی چھِ یِم کران، یِم تہِ ویٖڈیو چھِ تُلان، تِم آسن وٕنہِ کہِ پتھ کُن مُکمل ویٖڈیو اپلوڈ کران، تِم آسن نہٕ یہِ شارٹ کلپ اپلوڈ کران کِہیٖنۍ تہِ۔ السلام علیکم ورحمۃ اللہ۔